مےٚ پیٚو یاد حسین رضی اللہ عنہ سٕنٛز وصیت، سکینس تھٲیزیو خیال۔ بہٕ گٔیَس دَوان دَوان۔ مےٚ دوٚپ، بہٕ دِمہٕ خیمس منٛز نظر، یہِ چھا اَتی؟ اَتہِ چھُس نہٕ، اَتہِ آیم نہٕ یہِ اَتھے۔ اورٕ آیَس دَوان دَوان، چھَس ژھانڈان ہورٕ یورٕ، اما یہِ کوٚت گٔمٕژ یُتُے کال؟ بہٕ گٔیَس بڑٕ پریشان، یہِ کَتٮ۪تھ گٔے؟ بہٕ آس وۄنۍ ژھانڈان ژھانڈان، واریاہ راتھ ٲس گٔمٕژ۔ سکینہ وٕچھِم، امام حسینس پایہِ مبارکن تل پیٚمٕژ نِندٕر أمِس۔ بہٕ آیَس، مےٚ کٔر ہُشار۔ زینب تھوٚد، سکینہ تھوٚد وۄتھ سا۔ ژٕ کیٛازِ کھۄرن تل شۄنٛگِتھ، پاین تل؟ دوٚپنس، مےٚ اوس عادت، بہٕ اوسُس امام حسین سیٖنس پٮ۪ٹھ شۄنٛگان۔ مےٚ ٲس کۄچھِ منٛز پٮ۪وان حسینس سیٖنے مبارکس پٮ۪ٹھ نِندٕر۔ آز تہِ آیایس بہٕ۔ مےٚ دوٚپ، بہٕ شۄنٛگہٕ سیٖنس پٮ۪ٹھٕے آز تہِ، حسین سٕنٛدِ لاشہِ مبارکہٕ چہِ سیٖنس پٮ۪ٹھ۔ مگر اتہِ وٕچھ مےٚ تیٖتیٛاہ تیٖر سیٖنے مبارکس منٛز، اتہِ ٲس نہٕ مےٚ کلہٕ ترٛاونس بالتٕے، مےٚ پیٚیہِ کھۄرن تل نِندٕر۔ بہٕ آیایس، مےٚ دوٚپ، سیٖنس پٮ۪ٹھٕے شۄنٛگہٕ، اطمینان میلٮ۪م تھوڑا آرام۔ مگر اتہِ اوس سیٖنہٕ چھلنی گوٚمُت، یِم اوس تیٖرو سۭتۍ بٔرۍ بٔرۍ۔ اتہِ اوس نہٕ کلہٕ ترٛاونس جاے، اوے پیٚیَم پننِس مٲلۍ سٕنٛدٮ۪ن پاین تل نِندٕر۔ اوے موٗجوٗب زٕ رِوایتہٕ جلدی۔ ییٚمہِ دۄہ کربلا گوٚو، ییٚمہِ دۄہ کربلا گوٚو۔ اکھ حدیث چھُ ابن عباس فرماوان، مسند امام احمد بن حنبلس اندر، مشکاتس اندر۔ بیاکھ روایت چھِ ام سلمہ سٕنٛز، ترمذی چہِ۔ زٕ روایت تھٲیِو جلدی منٛز یاد۔ مےٚ کُن چھِوا سٲری؟ أکِس روایتس منٛز فرماوان ابن عباس، 10مہِ محرم وٕچھ مےٚ نبی خوابس منٛز۔ 10مہِ محرم وٕچھُم صلی اللہ علیہ، أمِس وٕچھُم شیٖشوٗ بوتل اتھس کٮ۪تھ، اتھ منٛز وٕچھُم وۄزُل۔ مےٚ دوٚپ، ٹاٹھۍ نبی، ما ہذا؟ حضرت، یہِ کیٛاہ حض؟ فرمووُکھ، شہدائے کربلا ہُنٛد خوٗن اوٚنُم بوتلہِ منٛز جمع کٔرِتھ۔ شہدائے کربلا ہُنٛد۔ ؤنِو وۄنۍ، نبی پاک خٲبۍ یُن، یہِ ما چھُ بدل کانٛہہ؟ حضورو چھُنا ووٚنمُت، ییٚمۍ بہٕ وٕچھسو، تٔمۍ وٕچھسو، شیطان ہیٚکو نہٕ میانہِ شکلہِ منٛز یِتھ۔ یہِ چھُ قطعاً یقینی۔ شیطان ہیٚکہِ کانٛہہ شکل لٲگِتھ، بہٕ چھُس فلٲنۍ، مگر اللہ تعالیٰ ہن لگٲوٕس بین، ییٚتہِ نہٕ نبی سٕنٛز شکل بنایہِ۔ تُہۍ وٕچھِو پننِس نبی سُنٛد مقام، آسان تھوڑا بہت سہوٗلیت خٲطرٕ۔ رب العالمینن دوٚپُس، نیر، یتھ تہِ چھُ اجازت۔ اگر کٲنٛسہِ ونٮ۪کھ، بہٕ چھُسے رب، اتھ گوٚو اجازت۔ ژےٚ چھُے پرمِشن، نیر۔ ییٚلہِ ژےٚ امہِ سۭتۍ باسی ژےٚ گژھی کانٛہہ گُمراہ، امہِ سۭتۍ جا۔ اگر کٲنٛسہِ پیٚیہِ ونُن، انا ربک، بہٕ چھُسے رب، گژھ، اجازت۔ مگر خبردار، ییٚتہِ نہٕ کٲنٛسہِ ونٮ۪کھ، بہٕ چھُسے محمد۔ لول بٔرِو رسول رحمتس۔ قربان گژھِو عظمت رسولس پٮ۪ٹھ، شانِ مصطفیٰ۔ دوٚپنس، خبردار، اتھ چیٖزس چھُے نہٕ اجازت کینٛہہ۔ ییٚتہِ نہٕ کٲنٛسہِ خوابس منٛز گژھٮ۪کھ، پتہٕ دپٮ۪س، انا محمد۔ تُہۍ وٕچھِو مقامِ مصطفیٰ، اتھ چھُے نہٕ اجازت۔ اوے فرمو میٲنۍ نبی پاکن، دوٚپُن، ییٚمۍ بہٕ خوابس منٛز وٕچھو، تٔمۍ وٕچھُس حقیقتاً بٕے۔ ان الشیطان لا یتمثل بی، شیطان ہیٚکہِ نہٕ میٲنۍ مثل بنٲوِتھ کینٛہہ۔ اتھ چھس پابندی، اتھ چھُس نہٕ اجازت خداین تھوٚمُت۔ وۄنۍ ییٚلہِ ابن عباسس خوابس منٛز نبی آو، یہِ آوا پانے نبی صلی اللہ علیہ۔ وۄنۍ یُس أمۍ خوٗن اوٚن جمع کٔرِتھ، اللہ اکبر، دوٚپنس، عباس، ابن عباس، کربلہٕکٮ۪ن شہیٖدن ہُنٛد اوٚنُم یتھ بوتلہِ منٛز خوٗن جمع کٔرِتھ۔ دپ رسول کریم ٲسۍ کربلُک منظر وٕچھنہِ گٔمٕتۍ پانے۔ بیاکھ روایت کریم ام سلمہ، ترمذی روایت، فرماوان اکھ سلمہ، یہِ خاتوٗن، دخلت علی ام سلمہ، بہٕ گٔیَس نبی صٲبنہِ گرٕ واجنہِ نِش، أمِس نِش گٔیَس دۄہلہِ، محرم اوس 10ہِم تٲریٖخ، یہِ وٕچھِم اوٚشراوان۔ مےٚ دوٚپ أمِس، ام سلمہ، ژٕ کیٛازِ وَدان؟ دوٚپُن، الآن، وٕنۍ وٕنۍ، رأیت رسول اللہ فی المنام، کان علی لحیتی وعلی وجہی غبار۔ مےٚ وٕچھ وٕنۍ وٕنۍ دۄہلہِ ٲسٕم ژوٚٹ کھیٚمٕژ، کلہٕ ترٛایام، کلہٕ ترٛایام۔ حسین چھُنا قٲفلہٕ ہٮ۪تھ گوٚمُت کربلا، مگر یِم چھِ اہلِ بیت رسولو منٛز کینٛہہ، یِم چھِ مدیٖنس منٛز حضوٗرن ہٕنٛز اہلیہ اکھ، اُمہِ سلمہ۔ دپان، بہٕ ٲسٕس وٕنۍ شۄنٛگِتھ، وٕنۍ آم نبی خٲبۍ، مےٚ وٕچھمَس گردِ مبارک رویہِ مبارکس پٮ۪ٹھ، مےٚ وٕچھمَس گردِ غبار ریشے مبارکس پٮ۪ٹھ۔ مےٚ دوٚپ، اے مےٚ نبی، کیٛاہ دٔلیٖل؟ دوٚپُن، اُمہِ سلمہ، ژےٚ چھے نا پَیی، ژےٚ ٲسٕے مےٚ میٚژ دِژمٕژ تَمہِ دۄہ ییٚلہِ حسین ضایع آو۔ ییٚلہِ حسین ضایع آو، تَمے دۄہ دِژایی مےٚ میٚژ۔ مےٚ دوٚپ، یاوٕ یہِ تھاو امانت، یہِ أنِم جبریٖلن اورے۔ دوٚپنم، او ٹاٹھہِ نبی، ییٚمِس گوٚبرس تھلہِ تھلہِ چھُکھ وٕچھان، أمِس کری چٲنی اُمت قتل تہٕ شہیٖد۔ یہِ چھے میٚژ، یہِ تھاو امانت۔ ییٚمہِ دۄہ حسین کربلاہس منٛز شہیٖد گژھی، تَمہِ دۄہ گژھِ میٚژ وۄزٕج پانے۔ اُمہِ سلمہ، شہدت الآن قتل الحسین۔ اورے آس، اورے آس، کربلٕکۍ مٲدان منٛز کھٔژٕم یہِ گرد و غبار۔ کھڑا گٔے اُمہِ سلمہ، دپان، وٕچھِم، یہِ وٕچھِم ودان، مگر ودان ودان وٕچھِم میٚژ وٕچھان۔ اُمہِ سلمہ دپان، بہٕ گٔیَس میٚژِ نزدیٖک، یہِ میٚژ وٕچھ مےٚ لال گٔمٕژ، وۄزلیمٕژ، تہٕ مےٚ توٚر فِکرِ، کربلہٕ کِس مٲدانس منٛز آو شہزادے رسول امام حسین شہیٖد کرنہٕ۔ در خواب اُمہِ سلمہ وٕچھان، سونُے نبی جل جل دوان، کوٚت حض گٔژھِو یا مجتبیٰ، شہیٖد گوٚو حسین در کربلا۔ اللہ اکبر۔ بہرحال، کربلُک فلسفہٕ، اَمیُک واقعہ، یہِ چھُو تۄہہِ سورُے مےٚ بوزنٲومٕتۍ، بوزان تہِ چھِو۔ مگر آز چھُ وۄنۍ کٔہِم، آز چھُ کٔہِم محرم۔ کربلُک داستان مۄکلہِ نہٕ صبح قیامتس تام۔ کربلٕچ تاریخ روٗز ہمیشہِ زِندٕ، یہِ چھِ زِندٕ، یہِ روزِ ہمیشہِ زِندٕ۔ یِم عظیٖم قربٲنی شہدائے کربلا دِژ، یہ کبھی مسلمانوں نے بھولی اور نہ کبھی بھولیں گے۔ مگر کربلا سپدیو راتھ، ظہرس تام گوٚو اختتام، یکے بعد دیگرے اکہِ اکہِ سٲری شہیٖد۔ اختتام گوٚو۔ ظٲلمن کھٔژ نہٕ وۄنۍ یٔڈ، یِمو دیُت وۄنۍ خیمن نار۔ یزیدی فوجن دیُت خیمن نار۔ خیمن منٛز چھُ سیاہ سرے ہوت۔ اتہِ چھُ اکھ بٮ۪مار عابد زین العابدین۔ دپان ییٚلہِ خیمن نار آو دِنہٕ، خاندانِ رسول چھِ یِم کورِ، خواتین باپردٕ بانشین، یِم درٛاے خیمو منٛز نٮ۪بر۔ زین العابدین اوس بخار حد کھۄتہٕ زیادٕ امہِ دۄہ، یِم روٗدۍ پتھٕے پہن۔ ظٲلِم شمرِ لعینس پیٚیہِ نظر، دوٚپُن، "مٲرِہُن یہِ اکھ تہِ۔" کٔمۍ تام دِژٕس پتہٕ کرٛٮ۪کھ، دوٚپنکھ، "یہِ اکھ تھٲیہُن وۄنۍ۔ اکھ چھُ یہِ علیٖل بٮ۪مار پردیسی، دوٚیِم چھِ یِم خواتیٖن، یِم چھِ مدیٖنس سوزنہِ واپس۔" الغرض، یزیدی یِمو ییٚلہِ خاتمہ بظاہر کوٚر، یِم چھِ وۄنۍ پننہِ آیہِ جشن مناوان۔ شامُک ٹائم ووت۔ ییٚتہِ چھِ ونان شامِ غریبان، ییٚتہِ چھِ ونان شامِ کربلا۔ ہاں؟ شامُک ٹائم ووت۔ حضرت زینبن تُج تلوار۔ زینب ٲس راتھ خیمن أنٛدٕرۍ نگرٲنی کران، وۄنۍ چھِ لاشن نگرٲنی کران۔ یِمن جوانن مدیٖنٕکۍ لُکھ ٲسۍ اتھو پٮ۪ٹھ پھِرناوان، یِہنٛزے لاشہِ مُبارک چھِ کربلاہس اندر۔ شیٚے علی اصغر، علی اکبر، نوجوان، امام عالی مقام۔ شامُک ٹائم گوٚو۔ زینب دپان اورے کھٹۍ کھٹۍ کُس تام خاتوٗن آو، چھُپ چھُپ۔ مےٚ دوٚپمَس، "ژٕ کۄس حض چھَکھ؟" یہِ ٲس کھٹۍ کھٹۍ اَسہِ آے۔ دوٚپُن، "بہٕ گٔیَس حضرت حُر سٕنٛز خاندارِنۍ۔ بہٕ آیَس ترٛیش ہٮ۪تھ۔ مےٚ دوٚپ، ژوٗرِ ژوٗرِ دِمہو تۄہہِ ترٛیشہِ دام۔" زینبن کوٚر سکینس آلو۔ أسۍ کیٛاہ تاریخ کربلا کمو الفاظو منٛز کرو أسۍ بیان؟ عالمِ تصورس منٛز أنِو تُہۍ یِم جوان، یِہٕنٛز لاش چھِ پتھر، خواتین چھِ کھڑا۔ کُنُے اَکے سرپرست، سُہ چھُ زین العابدین۔ یہِ چھُ بٮ۪مار۔ سکینہس کوٚرُن آلو، حسین سٕنٛزِ کورِ دۄختر، دوٚپنس، سکینہ، تریش آیہِ وۄنۍ۔ حُر سٕنٛز خاندارِنۍ انان چھو تریش، دپان، یہِ دِیِو لۄکٹٮ۪ن معصوٗمن دِیِو۔ سکینہ تُل تریش گِلاس، یہِ گٔے دوان دوان، دوٚپنس، زینبن، سکینہ، ژٕ کوٚت گژھکھ؟ دوٚپُن، علی اصغر چھُنا میانہِ کھۄتہٕ لۄکُٹ، گۄڈٕ چھُ تٔمِسٕے تریش دِنۍ۔ شیرن دِژ علی اصغرس، گٔے لاشہِ نِش، سکینہ بیٚنہِ تریش۔ اورٕ آے واپس۔ شام گوٚو ادا، اذان گٔے، کوریو لٲج نماز۔ کورٮ۪ن چھِ اکھ راتھ برونٛٹھٕے وصیت کٔرمٕژ حسینس، نبی۔ 9 محرم چہِ رٲژ منٛز چھُ حسین پننٮ۪ن معصوٗمن گوٚمُت خیمن منٛز۔ معصوٗمو، یِمن ظٲلمن نا چھنہٕ تۄہہِ سۭتۍ لڑٲے، یِمن چھِ مےٚ سۭتۍ لڑٲے۔ یِمن چھُ میٲنِس اتھس سۭتۍ غرض، مگر بہٕ تہِ دِمہٕ نہٕ اتھٕ کینٛہہ۔ مےٚ چھِ شاہ ولایتن تربیت کٔرمٕژ، مےٚ چھُ باغیرت فاطمہن دۄد چاونومُت، بہٕ چھُس پلیومُت نبی سٕنٛزِ کۄچھِ منٛز۔ بہٕ دِمہٕ نہٕ نبی سٕنٛدِس شریعتس ادلی بدل کرنہٕ کینٛہہ۔ مےٚ چھُنہٕ پنُن زُو تہٕ عیال تیوٗتاہ ٹوٹھ، یوٗتاہ مےٚ نبی صٲبٕنۍ یہِ امامت ٹٲٹھ چھِ، یہِ قیادت ٹٲٹھ چھِ، یہِ شریعت ٹوٹھ چھُ، یہِ اسلام ٹوٹھ چھُ، یہِ ذاتِ خۄداے سٕنٛز رضا ٹٲٹھ چھِ۔ لہذا تۄہہِ چھِ میٲنۍ گُزٲرِش، اگر تُہۍ پننہِ خوشی ویژھِو، تۄہہِ چھُو حسین سٕنٛدِ طرفہٕ اجازت، تُہۍ نیٖرِو۔ 30,000 یزیدی چھِ أنٛدۍ أنٛدۍ خیمن گیراو کٔرۍ کٔرۍ، تلوار کھڑا، ششتٕر قمیٖض لٲگۍ لٲگۍ چھِ آمٕتۍ یِم بدبخت یِمن معصوٗمن مارنہِ۔ حسینن دیُت درس، اورٕ آو کُنُے جواب، حسین رضی اللہ تعالیٰ عنہ، أسۍ ہٮ۪کو نہٕ ژٕ کربلاہس منٛز تنہا ترٲیِتھ کینٛہہ۔ أسۍ ہٮ۪کو نہٕ ترٲیِتھ۔ أسۍ لڑو دٔچھِنۍ کھووٕرۍ پتہٕ برونٛٹھ ژےٚ سۭتۍ سۭتۍ۔ امام عالی مقامن دوٚپ، أزِچ راتھ گُزٲرِو عبادتس منٛز، تلاوت کٔرِو، استغفار کٔرِو، توبہٕ کٔرِو، صبر کٔرِو۔ بہرحال پگاہ گوٚو کربلا، واقعات چھِ تۄہہِ بوٗزمٕتۍ۔ پگاہ شام ییٚلہِ ووت، زینب دپان، شام گوٚو ہنا لیٹ پہن۔ أمی تُج وۄنۍ تلوار، وۄنۍ چھِ یِہوٚے نگرٲنی کران۔ چھِ لاشن تہِ وۄنۍ نگرٲنی کران، ہُمن کورٮ۪ن تہِ نگرٲنی کران، یِمن خواتیٖنن تہِ نگرٲنی کران۔ زینب، امام عالی مقام سٕنٛز بیٚنہِ۔ ہاے ہاے ہاے۔ ہاے ہاے۔ مےٚ ووٚن، یہِ واقعہ، یہِ داستان چھَنہٕ زبٲنۍ پٮ۪ٹھ ہٮ۪کان تہِ اِنسان وَنہِ کیٛاہ۔ مگر تُہۍ وٕچھِو زینب سُنٛد جُرت کیٛاہ چھُ۔ جُرت یہِ زینب وٕچھ کیٛاہ چھُ۔ أتھۍ درمیان دَپان زینب، مےٚ دوٚپ، بہٕ دِمہٕ بٲیِس نظر۔ بہٕ دِمہٕ؟ بوے کُس چھُ؟ حسین۔ بہٕ گٔیَس امام حسینَس نِش، چھَس وۄنۍ بِہِتھ تٔتی، کیٛاہ چھُ معاملہ؟ أتھۍ درمیان چھَس وۄنۍ غمگیٖنی ہِش۔ اَتہِ آم خیال، خیال آم، حسینَن چھُ ووٚنمُت بٲے جانَن راتھ، یِمَن کورٮ۪ن تھٲیزِ خیال، خاص کر تھٲیزِ أمِس سکیٖنَس خیال۔ دپان، مےٚ پیوٚو یہِ اَمے ساتہٕ، بہٕ چھَس حسینس رضی اللہ تعالیٰ بِہِتھ لاشہِ نِش، عالمِ تصورس منٛز ییٚمِس سۭتۍ گفتگو کران، اور مےٚ پیوٚو یاد حسین رضی اللہ عنہ سٕنٛز وصیت، سکیٖنس تھٲیزیو خیال۔ بہٕ گٔیَس دَوان دَوان، مےٚ دوٚپ، بہٕ دِمہٕ خیمس منٛز نظر، یہِ چھا اَتی؟ اَتہِ چھُس نہٕ، اَتہِ آیم نہٕ یہِ اَتھے۔ اورٕ آیَس دَوان دَوان، چھَس ژھانڈان ہورٕ یورٕ، اما یہِ کوٚت گٔمٕژ یُتُے کال؟ بہٕ گٔیَس بڑٕ پریشان، یہِ کَتٮ۪ن گٔے؟ بہٕ آس وۄنۍ ژھانڈان ژھانڈان، واریاہ راتھ ٲس گٔمٕژ، سکینہ وٕچھِو، امام حسینس پایہِ مبارکن تل پیٚمٕژ نِندٕر أمِس۔ بایس مےٚ کٔر ہُشار۔ زینب تھوٚد، سکینہ تھوٚد وۄتھ سا۔ ژٕ کیٛازِ کھۄرن تل شۄنٛگِتھ، پاین تل؟ دوٚپنس، مےٚ اوس عادت، بہٕ اوسُس امام حسین سیٖنس پٮ۪ٹھ شۄنٛگان۔ مےٚ ٲس کۄچھِ منٛز پٮ۪وان حسینس سیٖنے مبارکس پٮ۪ٹھ نِندٕر۔ آز تہِ آیایس بہٕ۔ مےٚ دوٚپ، بہٕ شۄنٛگہٕ سیٖنس پٮ۪ٹھٕے آز تہِ۔ حسین سٕنٛدِ لاشہِ مبارکہٕ چہِ سیٖنس پٮ۪ٹھ۔ مگر اتہِ وٕچھ مےٚ تیٖتیٛاہ تیٖر سیٖنے مبارکس منٛز۔ اتہِ ٲس نہٕ مےٚ کلہٕ ترٛاونس بالتٕے، مےٚ پیٚیہِ کھۄرن تل نِندٕر۔ بہٕ آیایس، مےٚ دوٚپ، سیٖنس پٮ۪ٹھٕے شۄنٛگہٕ، اطمینان میلٮ۪م تھوڑا آرام۔ مگر اتہِ اوس سیٖنہٕ چھلنی گوٚمُت، یِم اوس تیٖرو سۭتۍ بٔرۍ بٔرۍ۔ اتہِ اوس نہٕ کلہٕ ترٛاونس جاے، اوے پیٚیَم پننِس مٲلۍ سٕنٛدٮ۪ن پاین تل نِندٕر۔